مولانا رومی لیکھان پننِس مثنوی شریفس منٛز۔ کیٛاہ لیکھان؟ کتھ کٔرِو صحیح، کیٛاہ لیکھان؟ مثنوی شریفس منٛز، اگر اوس مول یا موج پننِس بچہِ کھۄچہِ بچس ہٮ۪تھ، پننہِ مول سُنٛد مٲلِس بچہِ، ہا؟ یُس معصوم۔ اوے فرموو، "رب ارحمہما کما ربیانی۔" ہا؟ تہِ کٔرِو دعا، خدایا، أمِس مٲلِس ماجہِ پٮ۪ٹھ سانہِ خٲطرٕ تِتھَے پٲٹھۍ رحم، یِتھ پٲٹھۍ اَسہِ یِمو رحم کوٚرمُت۔ دوٚپُن، میانہِ نبی، یہِ دعا کیٛازِ کرو؟ دوٚپُن، تۄہہِ ما چھو خبر أمۍ مٲلۍ ماجہِ کیٛاہ چھُ تُہنٛدِ باپتھ کوٚرمُت؟ أمۍ کیٛاہ چھُ؟ یہِ چھُ، أسۍ وَنان لۄکٕٹۍ، تُہۍ چھِو وَنان معصوم، تُہۍ چھِو وَنان لۄکٕٹۍ معصوم بچہِ چھِ ہسوٕنۍ، تۄہہِ چھو نہٕ خبر؟ مولانا رومی مثنوی شریفس منٛز لیکھان، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، فرمان یِہوٚے مول چھُ پننیو بچو اتھ کۄچھِ منٛز للناوان۔ اکہِ دۄہ ووٚتھ یہِ معصوم بچہِ پننِس مٲلِس، دوٚپُن، میانہِ بابا، مےٚ کیٛاہ با گوٚو خیال؟ دوٚپُن، میانہِ گوٚبرا، وَن کیٛاہ دٔلیٖل؟ لۄکُٹ اوس کھۄنہِ منٛز ووٚن مٲلِس۔ دوٚپُن، مےٚ وَن تہٕ تیٚلہِ جواب، ہُتھ دیوارَس پٮ۪ٹھ یہِ جانوارا بِہِتھ، مےٚ وَن تہٕ أمِس جانوارَس کیٛاہ ناو؟ أمِس؟ أمِس جانوارَس۔ مثنوی شریفس منٛز لیکھان مولانا روم۔ دوٚپُن، یہِ ووٚتھُس مول، دوٚپُن، میانہِ گوٚبرا، أمِس ہا چھِ کاو وَنان۔ أمِس چھِ وَنان، میانہِ جوانا، میانہِ بُزرگا، میانہِ ٹاٹھہِ عزیزا، ژےٚ تھٲے تِمے چشمہٕ واے، ژٕ یاد پٮ۪وان بس یُتُے کائناتٕکۍ تاجدارن فرموونم، بس ژٕ یاد پٮ۪وان یُتُے پروردگارِ کائناتن فرموونم، ییٚلہِ تہِ ژےٚ مول موج یا یہِ موج یا مول آسی بُتھِ پٮ۪وان، ژٕ پاوان یُتُے موج وٕچھِتھ یاد۔ ہم ونان، مول چھُ ونان، نیٚچوٗ دَپان، ماجہِ، مےٚ بوٗز یہِ کیٛاہ؟ وَنان، یہِ چھُ کاو۔ ییٚلہِ وَنان وَنان گوٚو، مثنوی شریٖفَس منٛز لیکھان مولانا روم، دَپان، أمۍ کوٚر درٕج۔ مٲلۍ کوٚر، یوٚتام بَچہٕ وَنان وَنان گوٚو، ہَتہِ میٛٲنۍ مٲلِس، میٛانہِ ماجہِ، یہِ کیٛاہ مٲلۍ ووٚن، ہَتہِ برابر، یہِ چھُ کاو۔ یہِ چھُ۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، ییٚلہِ وۄنۍ جوان فلاسفر بنیو، ییٚلہِ وۄنۍ جوان یعنی بالغ گوٚو، ییٚلہِ وۄنۍ جوان کالجس منٛز ژاو، ییٚلہِ وۄنۍ جوان ڈاکٹر بنیو، ییٚلہِ وۄنۍ جوان انجینئر بنیو، ییٚلہِ وۄنۍ جوانن تھوٚد عہدٕ روٚٹ، اما مٲلۍ ترٛوو اَکہِ دۄہ چندس اَتھٕ، میانہِ جوانا، اَتہِ کٔرٕن یِہوٚے کاغذ رٔژ نٮ۪بر۔ اَتہِ ییٚلہِ پران پران گوٚو، اَتہِ آس بچہٕ سُنٛد سُہ خیال، اَتھ کاغذس پٮ۪ٹھ اوس لیکھِتھ تھوٚومُت، آز کرا بہٕ پننِس أمِس بچس امتحان۔ أمۍ مےٚ بچپنس منٛز ہتہِ وِلہِ ووٚن، بابا، ییٚمِس کیٛاہ وَنان؟ مےٚ دوٚپمَے ہتہِ وِلہِ، یہِ چھُ کاو۔ آز کرا پننِس بچس بہٕ امتحان، میانہِ گوٚبرا، ہُتھ دیوارس پٮ۪ٹھ کیٛاہ بِہِتھ؟ بہٕ وٕچھا میٲنِس بچس منٛز چھا سُہ برداشت، یُس مےٚ تمہِ ساتہٕ برداشت اوس، ییٚمہِ ساتہٕ بہٕ پنُن یہِ نیٚچوٗ کھۄنہِ کھۄنہِ للناوان اوسُس۔ ییٚتہِ چھِوا سٲری؟ کائناتٕکۍ تاجدارن فرموو صلی اللہ علیہ وسلم، یوٚتتھ چھِ سارے عبادت بیکار، یوٚتام نہٕ مول موج رٲضۍ۔ اگر اَتہِ ڈٮ۪کس یعنی رگڑ تہِ لگی میانہِ جوانا، عبادت کران کران، اگر اَتھ تہجد گُزار تہِ بنیوکھ، اگر اَتھ کمہِ آیہِ تہِ پروردگارِ کائنات ژےٚ عہدٕ دی میانہِ جوانا، مگر اگر آ مول موج ناراض اوسُے، ژٕ زٲنۍ زِ سارنٕے عبادتن آ پیوٚو ڈوٹھ۔ علی محمد رسول اللہ صلی اللہ علیہ وسلم۔ مٲلۍ برٛونٛہہ اَکہِ دۄہ پنُن جوان دوٚپ، "وَلہٕ سا میانہِ گوٚبرٕ۔" دوٚپُن، "بابا کیٛاہ؟" دوٚپُن، "بیٛاکھ مےٚ نا یِوان چشمَن حظ اَتھے یِوان۔ ہے، بہٕ گوٚو وۄنۍ کمزور میانہِ گوٚبرا۔ ہتا بہٕ کیٛاہ، بہٕ گوٚوس وۄنۍ کمزور۔ ہتا مےٚ نا چھُنہٕ وۄنۍ یِمن چشمن اَتھے یِوان۔ ہتا مےٚ نا ہُہ جانوَر میانہِ گوٚبرا پرٛزناونہٕ یِوان۔ تَلہ میانہِ گوٚبرا، مےٚ وَن أمِس جانوارَس کیٛاہ وَنان؟" ہے۔ ییٚلہِ آیہِ مول کمزور گژھان، پتہٕ چھُ اَتٮ۪ن نیٚچوٗ دَکہٕ آسان لایان تہٕ بیٚیَن نوٚش آسان دَکہٕ لایان۔ مےٚ دِیِو معٲفی۔ پتہٕ آسان نوٚش تہِ کھران، نوٚشِنۍ کھۄتہٕ زیادٕ آسان وۄنۍ نیٚچوِسٕے کھران۔ دَپان یہِ مول اَمہِ دفعہ گژھِ سُہ شُر گژھِ آزاد۔ مگر پروردگارن فرموو، ہتا با نصیبا چھُکھ میانہِ جوانا۔ وۄنۍ ہا چھُے پروردگارِ کائناتن یہِ مول موج حیاتو منٛز تھوومُت۔ ییٚلہِ أمۍ بچن مٲنۍ وۄنۍ یہِ پنُن بچہٕ بُلوو میانہِ گوٚبرا، ہتا مےٚ وَن تہٕ أمِس جانوارس کیٛاہ وَنن؟ ہتا مےٚ کیٛاہ با نوتوٲنی آمٕژ؟ مےٚ کیٛاہ با چھُنہٕ وۄنۍ یِمن چشمو کپرناونہٕ یِوان؟ مےٚ کیٛاہ با چھُنہٕ یِمن چشمو وۄنۍ جانوار اَتھِ یِوان؟ ہتا کمزوری آمٕژ، ہتا موے تہِ آ سفید گوٚمُت، ہتا کمرس تہِ آ حجر ژومُت، وۄنۍ ہا چھُم کوٚٹٮ۪ن ہوش تہِ مۄکلیومُت میانہِ گوٚبرا۔ دوٚپُن، میانہِ بابو، أمِس ہا وَنان کاو۔ کیٛاہ وَنان؟ کَتھ کٔرِو سٲری۔ ہے، یہِ مول موج آو یہِ پانس خوٗن پسیٖنہ خرٕچ کران، وۄنۍ أمِس پننِس جوانس کانٛہہ افلاطوٗن بناوان، یہِ دپان، میون نیٚچوٗ گوٚژھ ڈاکٹر بنُن، وۄنۍ میون نیٚچوٗ گوٚژھ یِتھ پٲٹھۍ بنُن، میون نیٚچوٗ گوٚژھ ییٚمہِ آیہِ بنُن۔ پتہٕ ییٚلہِ أمِس جوانس، أمِس نیٚچوِس کانٛہہ ہُہ میلان، پتہٕ چھُ مول موج دباوس منٛز یِوان۔ مےٚ دوٚپ، میانہِ والدینو، اگر ژےٚ وۄنۍ نیٚچوٗ کانٛہہ فلاسفر بنیوے، اگر وۄنۍ یہِ ڈاکٹر بنیو، اگر وۄنۍ یہِ تحصیلدار بنیو، اگر وۄنۍ یہِ پٹوٲرۍ بنیو، الا سٲری نہٕ کینٛہہ۔ اما مول موج کیٛازِ یِوان دباوس منٛز؟ دپان، تس شُرٮ۪ن ما روٗد وۄنۍ کانٛہہ سہارٕ؟ نیٚچوٗ بنیوم ڈاکٹر، خبر وۄنۍ دِیا مٲلِس ماجہِ پانس برونٛٹھ کنہِ۔ واریاہ حض تِم۔ یہِ نہ سُہ، یہِ اللہ تعالیٰ کٔرِنۍ رحم کانٛہہ جوک وَنان کینٛہہ، not a joke. واریاہ تِم، یِمن نیٚچوٗ کانٛہہ پریزیڈنٹ بٔنِتھ، کانٛہہ افسر بٔنِتھ چھُ پتہٕ مٲلِس ماجہِ اکھ دباو یِوان، وۄنۍ گوٚژھ نہٕ مےٚ نیٚچوٗ ترٛٲوِتھ ژھٕنُن۔ مےٚ کُن چھُوا سٲری؟ اللہ اکبر۔ مول ووٚتھ دوٚپُن، میانہِ گوٚبرا، أمِس کیٛاہ وَنان؟ مےٚ دوٚپ، نیٚچوٗ ووٚتھ بابس دوٚپُن، کاو۔ دوٚیمہِ تہِ ووٚنُن، مٲلۍ کیٛاہ میانہِ گوٚبرا؟ دوٚپُن، مالیا، یہِ کیٛاہ با گوٚو کاو؟ ترٛیٚیمہِ ووٚتھ بیٚیہِ دوٚپُن، میانہِ گوٚبرا، یہِ کیٛاہ؟ دوٚپُن، میانہِ مالیا، أمِس وَنان کاو۔ ژوٗرمہِ ووٚتھ بیٚیہِ دوٚپُن، میانہِ گوٚبرا، أمِس جانوارس کیٛاہ وَنان؟ دوٚپُن، میانہِ بابا، ژےٚ شوٹس چھُ یا تھوٚکمُت، اَتہِ چھُے نا یِوان، یِمن کنن چھُے نا بوزنہٕ یِوان، بوزان چھُکھ نا؟ ژورِ وِلے ووٚنمے، أمِس چھِ وَنان کاو۔ واے مٲلِس ژٔے وَڑان کرٛٮ۪کھا نیٖرِتھ۔ مٲلِس گوٚو چشمو، دوٚپُن، میانہِ گوٚبرو، ہتا مےٚ بوزاو، أمِس چھِ وَنان کاو۔ مےٚ اوس وُنہِ پننیو چشمو گاشہِ سۭتۍ اَتھِ یِوان أمِس کاو۔ مگر میانہِ گوٚبرا، رَٹھ یہِ کاغذ پرچہِ پَرتا۔ ییٚلہِ أمۍ نیٚچوِس کاغذ رژھا دیُتُن، اللہ اکبر، میانہِ جوانا، بول دپان مولانا روم لیکھان، ییٚلہِ مٲلِس نیٚچوِس کاغذ رژھا دیُتُن، اما نیٚچوٗ چھُ کاغذ رژھ وٕچھان، مول یِہوٚے بچہٕ اوس، اما بٕے ما اوسُس سُہ بچہٕ، ییٚمۍ بچپنس منٛز پرٛژھ مٲلِس، میانہِ مالہِ أمِس کیٛاہ وَنان؟ أمۍ ووٚنُم ہتہِ وِلہِ اورٕ کاو۔ آز گوٚو نہٕ ژوٗرمہِ وِلہِ تہِ نیٚچوِس برداش وَنُن گژھُن مٲلِس، میانہِ مالہِ أمِس چھِ وَنان کاو۔